السلام عليكم ناظرين، تُہۍ سٲری ٲسۍ مےٚ زانان، میون ناو چھُ مہراج دیٖن، بہٕ چھُس یارٕبُگ ڈنٛگی وَچا روزان. ییٚتہِ بَنٲو اَسہِ مین اٮ۪نٹرٛی اَکھ ہیر اَکھ، یہِ وٕچھِو تُہۍ، یَتھ لَگو اَسہِ فُل باڈی میٹ ٹایپ، اَمہِ موٗجوٗب تاکہِ سِلِپ گژھِ نہٕ کینٛہہ. یُس یہِ سایڈ لَگو اَسہِ، یہِ لَگو اَسہِ سُپَر ہاے گِلاسی. ییٚمہِ سُپَر ہاے گِلاسی منٛز کوٚڑ مےٚ یَتھ مولڈِنٛگ پیٖس، اَکثَر لَگاوان پیٚٹھمہِ ٹاپکُے مولڈِنٛگ پیٖس، مگر مےٚ لَگو ییٚمہِ ڈٮ۪کُک مولڈِنٛگ پیٖس یَتھ. تہٕ اَتھ منٛز کیٛاہ آو اَسہِ، یہِ روٗد اَسہِ فِنِش ییٚمہِ سۭتۍ تاکہِ یہِ روزِ نہٕ گَنٛدٕ کینٛہہ. تہٕ بیٚیہِ یُس اَسہِ تھوڑا بہت وٕچھِو تُہۍ، یَتھ کوٚر اَسہِ پٮ۪ٹھ کَنٮ۪ن تھوڑا اَپوزِٹ ڈِزایِن، تہٕ یہِ اوس اَسہِ بیٚکہِ منٛز پیٖس اَکھ ہُریومُت، تہٕ یہِ تہِ لَگو مےٚ اَتھ جایہِ مےٚ تاکہِ بَنہِ کینٛہہ ڈِزایِن اَتھ. بیٚیہِ وٕچھِو تُہۍ سایڈَس کوٚر اَسہِ سِنٛگٕل مولڈِنٛگ، تہٕ یہِ کوٚر مےٚ وَن پیٖسٕڈٕے، تہٕ اَتھ لَگو نہٕ مےٚ اَپوزِٹ کَلَر پٮ۪ٹھ کینٛہہ، اَمہِ موٗجوٗب تاکہِ یَتھ گژھِ نہٕ یہِ گَنٛدٕ وَنٛدٕ کینٛہہ. یہِ چھِ پٮ۪ٹھ فِنِش اَمی موٗجوٗب تاکہِ یہِ روزِ صاف. بیٚیہِ یُس بہٕ سایڈ چھُس وَنان بار بار، یہِ ہَسا گژھِ وَن پیٖسٕڈ بَنُن. یہِ وَن پیٖسٕڈ بَننُک مقصد چھُ یہِ چیٖز آسان، محنت چھِ یَتھ لَگان واقعی زیادٕ، ماربَل تہِ چھِ لَگان یَتھ زیادٕ، مگر یہِ چھِ سَجان اَصٕل پٲٹھۍ. بیٚیہِ چھِ یہِ روزان لاگ، ییٚمہِ جایہِ چھِ پٮ۪وان یَتھ کَٹ ترٛاوُن، یہِ چھِ اَتھ منٛز وَسان. اگر خۄدا نہ خاصہ یہِ کُنہِ ساتَن یَلہٕ گژھِ، ؤسِتھ پیٚیہِ نہٕ یہِ کینٛہہ. بیٚیہِ یُس بہٕ یہِ مولڈِنٛگ چھُس وَنان بار بار، یہِ گژھِ بۄنہٕ کَنۍ کَرٕنۍ. بۄنہٕ کَنۍ کَرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھِ مِلان؟ اَکھ یَتھ بٔنمِس پیٖسَس پوٗرٕ موڑ گژھان، بیٚیہِ اگر یہِ ایرلڈایٹ یَتھ یَلہٕ ترٛایہِ کُنہِ ساتہٕ ؤسِتھ پیٚیہِ نہٕ یہِ کینٛہہ، یہِ روزِ بِلکُل یَتھ پٮ۪ٹھ لاک. یہِ چیٖز چھِ اَتھ منٛز فٲیدٕ. بیٚیہِ چھُس بہٕ بیٛاکھ چیٖز ہاو بہٕ یَتھ منٛز تۄہہِ، یُس یِم کارنَل کَٹ چھِ، یِم کارنَل کَٹ ہیٚکِو تُہۍ وٕچھِتھ آرام سان، یِم آسَن بِلکُل أکسٕے لاینہِ منٛز. بیٚیہِ گژھِ یَتَتھ کوٗنَس نِش فاس دیُن، اَمہِ سۭتۍ چھِ یہِ کارنَل کَٹَس سۭتۍ رَلان، تہٕ کٲم چھِ اَمہِ سۭتۍ چھِنہٕ سَجان. باقٕے وٕچھِو تُہۍ یَتَتھ چاند کِتھ کٔنۍ چھِ بَنٲیِتھ، یَتھ چھِ پی او پی وٲلۍ تہِ اَصٕل محنت کٔرمٕژ، اَسہِ تہِ کٔر پنٛنہِ حِساب محنت. یہِ وٕچھِو تُہۍ یہِ کِتھ کٔنۍ بَنٲیِتھ چھِ. باقٕے وَسلام.